حظ گوٚو بڈگوم ٹُو یہِ چھُ خان صٲبُن ٹُو بیٖرواہَس روڈ گژھان، راتھ پٮ۪ٹھٕ شیٖن کَنٹِنیوٗ پٮ۪وان، آز صُبحٲے پٮ۪ٹھ کَتَنَس یَتھ روڈَس شیٖن تُلُن کَتنٕے کٔرِتھ نہٕ، کیٛاہ أسۍ چھِنا اِنسان یورٕ بَسان کینٛہہ، تو بٮ۪مار زَن گوٚو یا کیٛاہ گوٚو، تو کیٛاہ ہٮ۪کو کٔرِتھ أسۍ ییٚمہِ ساتَن؟ نَم چھِ کینٛہہ جَوان ییٚتِنَس کھڑا، یِمو پرٛژھو. اَسَلامُ علیکُم. وعلیکُم السَلام. کیٛاہ حظ پرٛابلِم چھےٚ؟ ہَتہٕ حظ پرٛابلِم اگر أسۍ وٕنکیٚس تۄہہِ برونٛہہ کَنہِ بیان کَرو اَسہِ کۭژاہ پرٛابلِم چھےٚ، تیٚلہِ ہٮ۪کو نہٕ أسۍ اَسہِ یِم کاپیہِ بٔرۍ بٔرۍ تہٕ تَتہِ روزان بیان کَرنَے. بَٹ اگر أسۍ وٕنکیٚچ پرٛابلِم کَرو بیان، راتھ پٮ۪ٹھ چھُ پٮ۪وان شیٖن، مطلب کَنٹِنیوٗ پیٚو تقریٖباً 10 گٲنٛٹہٕ پیٚو شیٖن. اَکہِ لَٹہِ چھُنہٕ کَم اَز کَم یی ہے ڈوزرٕے ووزرٕے کینٛژھا یی ہے اَسہِ پَکنَس سُمب روزِ اَسہِ توتہِ اِنسانَن سَڑک، باقٕے گاڑٮ۪ن ہِنٛدۍ گٔے اَسہِ تَسلی. وۄنۍ گوٚو مطلب یوٗتاہ ٹایم گوٚو مےٚ باسان اوترٕ پٮ۪ٹھ چھَنہٕ یَتھ کانٛہہ گٲڑی پَکان، تہٕ وۄنۍ گٔے اِنسانَن تہِ اَسہِ روٚٹ، أسۍ مۄکلے وۄنۍ، أسۍ گٔے اِنسان تہِ ختم، اَسہِ چھُ بَنان اِنسانَن پَکُن. تُہۍ وٕچھِو شیٖن کوتاہ چھُ، تُہۍ وٕچھِو حظ شیٖن کوتاہ چھُ، تُہۍ وٕچھِو شیٖن وٕنکیٚس چھِ شِنہٕ فُٹ چھِ، یہِ چھُ یہِ روڈ چھُ دۄن تحصیٖلَن درمیان یِوان. ہاں بِلکُل، وٕنیُک تانۍ چھُنہٕ آمُت یَتھ شیٖنَس تُلنہٕ کِہیٖنۍ. تۄہہِ کوٚروا فونا وونا کٲنٛسہِ، مطلب کٲنٛسہِ لیٖڈرَس کوٚروٕ تۄہہِ فونا وونا یا ڈی سی صٲبَس؟ وٕچھو فیس بُکَس پٮ۪ٹھ کٔتہَن پوسٹَن پٮ۪ٹھ آسہِ وٕنکیٚس ییٚمہِ سڑکہِ ہُنٛد، ییٚمہِ سڑکہِ ہُنٛد آسہِ کَم اَز کَم مےٚ باسان 10-15 پوسٹ وٕچھ مےٚ أتھۍ پٮ۪ٹھ ریٖسنٹلی، یِمن پٮ۪ٹھ یہِ وٕچھ مےٚ مہربٲنی کٔرِتھ یَتھ سڑکہِ دِتو شیٖن. بَٹ مےٚ چھُنہٕ باسان سۄ زَن نہٕ نِوزٕے ٲس ٹوٹلی کِہیٖنۍ، سون چھُنہٕ بوزٲنی کانٛہہ. مول صٲب تُہۍ فرمٲیِو کیٛاہ سا. اَسلامُ علیکُم وَرحمتہ اللہ وَبَرکاتُہُ. تُہۍ چھِو زانان کہِ یہِ روڈ چھُ بیٖرو ٹُو خان صٲب دۄن تحصیٖلَن چھُ جویِنٛٹ کَران، تِکیٛازِ یَتھ چھُ راتہٕ پٮ۪ٹھ شیٖن پٮ۪وان یَتھ ایریاہَس، تقریٖباً اوس 10 بَجَن تام شیٖن پٮ۪وان، لیکِن راتہٕ پٮ۪ٹھ یا سُہ پٮ۪ٹھ ہٮ۪کو أسۍ ؤنِتھ، سُہ پٮ۪ٹھ اگر کُنہِ کُنہِ ساتہٕ رِلیکزیشَن میلے، شیٖن رُکیٛاو، تہٕ شیٖن آو نہٕ یَتھ سڑکہِ تُلنہٕ کِہیٖنۍ، ییٚلہِ کہِ زَن سارنٕے لُکَن چھِ سٮ۪ٹھاہ مُشکِلاتَن ہُنٛد سامنہٕ پٮ۪وان کَرُن، خاص کٔرِتھ یِم سٹوٗڈَنٛٹ پَران چھِ أکِس جایہِ پٮ۪ٹھ بیٚکِس جایہِ، یعنی تحصیٖلَن پٮ۪ٹھ چھِ تِمَن پٮ۪وان پَرنہِ گژھُن، تِم چھِنہٕ ہٮ۪کان گٔژھِتھ کِہیٖنۍ. أسۍ چھِ کَران رِکوٮ۪سٹ ڈی سی صٲبَس یا مطلب یِمَن اٮ۪ڈمِنِسٹرٛیشنَس چھِ أسۍ پنٛنِس رُکٮ۪سٹ کَران تِم تُلناوَن یَتھ فوری مہربٲنی تہٕ مہربٲنی کٔرِتھ تُلۍ تو اَسہِ کٔرۍ تو سڑک صاف، باقٕے چھُ چلو. یَتھ چھِ کۄستانۍ گٲڑۍ پٔچمٕژ مگر مُشکِل نہٕ، ریٖسٮ۪نٛٹلی پٔچ یہِ گٲڑۍ، بَٹ ژٕ چھُنا وٕچھان یَتھ لٔج یِم کھٔر ہی، وۄنۍ چھِ اَسہِ رٕس لَگان اَمہِ پٮ۪ٹھ، وۄنۍ گٔژھۍ نہٕ مطلب لُکَن یِنۍ مُشکِلات، تِمَن چھِ پٮ۪وان پَتھَر چھِ پٮ۪وان کہِ ہُتہِ لٔگۍ دۄن ترٛٮ۪ن دۄہَن. چلو ٹھیٖک، شُکریہ.